یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، یِم کھۄر کَنفٲرٕم چھِ یَپٲرۍ ہاپُت درٛامُت، یِم چھِ ہاپتہٕ سٕنٛدۍ کھۄر۔ یہِ ہاپُت چھُ آمُت، یَتَتھ چھِ أمۍ ترٛیش چٔمٕژ۔ کَنفٲرٕم چھِ یَتَتھ ہاپتَن چٔمٕژ ترٛیش۔ یہِ ہاپُت آسہِ أنٛدۍ پٔکۍ، یَتھ وٕچھو یہِ ہاپُت کَتَتھ آسہِ۔ ہاپُت چھُ ہُہ کہِ ہاپُت، ہاپُت۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ اُمید چھُس کران سٲری آسَن اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ یہِ چھُ مےٚ سۭتۍ اویس بھاے، اویس بھاے ہاے کر۔ تو یہِ چھُ لۄکُٹ بوے عمیر صٲب، أمِس چھُ لوٚگمُت راتھ، تُہۍ ہیٚکِو وٕچھِتھ ہُنٛگہِ نِش چھُ أمِس واریاہ لوٚگمُت۔ تو یہِ چھُ نیُن ہاسپِٹل، أمِس چھُ واریاہ اَتھ لگان تہِ، یہِ چھُ نیُن وۄنۍ ہاسپِٹل۔ تو مےٚ سوٗنٛچ اَپٲری کَرو أسۍ وِلاگ اَکھ تہِ شوٗٹ۔ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ، گۄڈٕنٮ۪تھ چھُ اَسہِ مین ٹاوُن کۄپوارہ واتُن، پَتہٕ کَرو أسۍ برٛونٛہہ کُن وِلاگ کَنٹِنیوٗ۔ ییٚتہِ سَمکھیٛاو اَسہِ حٲج صٲب اَکھ۔ حٲج صٲب، تۄہہِ کیٛاہ چھُو ناو؟ غلام محمد۔ تۄہہِ کیٛاہ باسیو برٛونٛہمِس دورَس تہٕ آزکِس دورَس منٛز فرق؟ آسمان زٔمیٖن فرق۔ اچھا، مطلب کَمہِ آیہِ؟ مطلب یہِ برونٛٹھ اوس آسان اَصٕل سکوٗن اوس آسان۔ اچھا، سکوٗن۔ آز چھِ زیادٕ بے حیٲیی۔ بے حیٲیی۔ بے حیٲیی۔ اچھا، آز زیُٹھ کوٗر چھِنہٕ پہچانٕے۔ پہچانٕے یِوان۔ آز چھِ نوجوانَس وَننُے کینٛہہ، ہاں؟ آ، وَننُے نہٕ۔ اَتہِ چھِ کھۄژان، یِم ما شیرِ یِم ما مارِ۔ یِم ما مارِ۔ برونٛہہ اوس نہٕ یہِ کینٛہہ، ہاں؟ برونٛہہ اوس نہٕ یہِ کینٛہہ۔ برونٛہہ اوس آزٕکۍ نوجوان تہٕ تِمن منٛز کیٛاہ فرق ٲس، مطلب؟ آسمان زٔمیٖن پٮ۪ٹھ تہذیٖب اوس، زیُٹھ کوٗر اوس پہچانہٕ یِوان۔ سُہ چھُنہٕ آز کینٛہہ۔ آز چھِنہٕ یِتھَے پٲٹھۍ کینٛہہ۔ آزٕکۍ نوجوان چھِ، ہاں؟ کانٛہہ گژھِ زیٖر کَرُن تہٕ شیرنَس تھپھ۔ برٛونٛہِم دور باسیوا تۄہہِ اَصٕل کِنہٕ آزُک؟ نہ، برٛونٛہِم دور۔ برونٛہہ ما ٲس یہِ ٹیکنالجی؟ آز چھِ واریاہ ٹیکنالجی۔ ٹیکنالجی تہٕ مگر چھِ یِم یِروٕناوٕنۍ۔ یِروٕناوٕنۍ چھِ گٔمٕژ۔ تَوَے چھِ اَسہِ پٮ۪ٹھ یِم عذاب یِوان خۄداے سٕنٛدِ طرفہٕ۔ تَوَے چھُ خۄداے سٕنٛدِ طرفہٕ۔ بِلکُل صحیح۔ تو دوستو، عمیر صٲبَس کرنو اَسہِ ڈرٛیسِنٛگ، تُہۍ ہیٚکِو وٕچھِتھ، أمِس اوس اَتھٕ پوٗرٕ دوٚزمُت، بیٚیہِ ییٚتٮ۪تھ ہُنٛگٕے ییٚتٮ۪تھ دٔزمٕژ تَلہٕ۔ یہِ اوس بَکھارِ پٮ۪ٹھ پیوٚمُت، بَکھٲرۍ اوس دَزان کَمرَس منٛز، یہِ اوس پیوٚمُت تَتھ پٮ۪ٹھ اَتھٕ ہٮ۪تھ، تو أمِس اوس یہِ سورُے دوٚزمُت۔ وۄنۍ کرنو اَسہِ أمِس ڈرٛیسِنٛگ، تو وۄنۍ نیرو أسۍ گَرٕ۔ تو یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، یِم کھۄر کَنفٲرٕم چھِ یَپٲرۍ ہاپُت درٛامُت، یِم چھِ ہاپتہٕ سٕنٛدۍ کھۄر، تُہۍ ہیٚکِو وٕچھِتھ برابر ہاپتہٕ سٕنٛدۍ کھۄر۔ یہِ ہاپُت چھُ آمُت، یَتَتھ چھِ أمۍ ترٛیش چٔمٕژ، یَپٲرۍ چھِ أمۍ ڈولمُت یہِ کورٕ پھٕٹرومُت، یَپٲرۍ چھِنہٕ کُنہِ جایہِ کورٕ پھٕٹرٲیِتھ، تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ چھِ سیوٚد پٕلین، یَتَتھ چھِ أمۍ ترٛیش چٔمٕژ یَتھ جایہِ۔ تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ چھِ کھۄر تہِ تھوڑا تھوڑا، یہِ چھِ ہُپٲرۍ ووٚتھمُت، تۄہہِ ہٲومو مےٚ جاے تہِ۔ اَسہِ سۭتۍ چھُ شاہِد بھاے۔ شاہِد بھاے، ژےٚ کیٛاہ چھُے اوٚنمُت کھٮ۪نہٕ خٲطرٕ؟ بس میگی لائی۔ میگی کیٛاہ کیٛاہ چھُے اوٚنمُت ژےٚ؟ میگی لائی ہے، میگی لائی ہے اور یہ اچھا۔ پکانے کے لیے، پکانے کے لیے برتن وغیرہ۔ اور چمچ وغیرہ لائے۔ ہاں، لکڑیاں بھی ہے یہاں۔ لکڑی بھی تھوڑی سی ساتھ لائی۔ تو وۄنۍ کھٮ۪ناوکھ ژٕ اَسہِ میگی، ہاں؟ بِلکُل۔ کوٚرُتھ ضایع یار، ژٕ تھوٚوُتھ خبر پتھ کُن، ہُہ چھُ ہۄتھ تل، تَلہ چھُ۔ تو تُہۍ ہیٚکِو وٕچھِتھ نوٗڈلٕز لٔگۍ تیار گژھنہِ۔ آز یی الگٕے مَزٕ، ییٚتہِ چھِ بیٚیہِ سکوٗن، فرٛٮ۪ش اَیر چھِ۔ راسِک بھاے چھِ دِوان کھلن کھلن۔ 1-2 مِنَٹ ما لَگَن اَتھ تیار گژھنَس۔ فاینٔلی میگی ہیٚکِو تُہۍ وٕچھِتھ، میگی گٔے تیار، الگٕے مَزٕ چھِ میگی، الگٕے مَزٕ، زبردست ٹیسٹ۔ کر ژٕ مےٚ تھپھ پٔتۍ کِنۍ۔ او تھپھ اَن۔ تو وۄنۍ نیرو أسۍ گرٕ۔ تۄہہِ کیُتھ مَزٕ آو آز؟ واریاہ زیادٕ۔ واریاہ زیادٕ، واریاہ زیادٕ۔ بہٕ اوسُس کۄپوارہ، تہٕ یِمو کوٚرُکھ مےٚ اچانک کال، ژٕ وَل یور تہٕ أسۍ گژھو جنگل کُن، أسۍ کرو چکرا، بیٚیہِ کرو یپٲرۍ پارٹی وارٹی۔ پارٹی ٲس نہٕ اَسہِ کرٕنۍ کینٛہہ، یِتھے پٲٹھی اچانک گوٚو پروگرام، ہاں؟ اچانک پروگرام۔ تو ویڈیو کیُتھ آسہِ لوٚگمُت، ویڈیو کٔرۍزیو لایک، بیٚیہِ سبسکرایب۔ زیادٕ سے زیادٕ سپورٹ، ہاں؟ وۄنۍ مِلو بیٚیہِ کُنہِ ویڈیوَس منٛز اَصٕل ٹاپِکَس پٮ۪ٹھ، تَتَتھ تام تھٲیزیو تُہۍ دُعاہَن منٛز یاد، بیٚیہِ ٲسۍزیو زیادٕ سے زیادٕ سپورٹ کران۔ وۄنۍ دِیِو اَسہِ اِجازت، خدا حافظ۔